علیہ الصلوۃ والسلام سُنٛد ناو ہیوٚنُے چھُ نجاتٕچ ناو، شفاعتُک ناوٕے، مرکزٕے چھُ اہلِ بیت علیہ الصلوۃ والسلامن ہُنٛد ناو۔ تَلہِ بے کسی کَرِ وارثی رحمتُک امانت۔ مگر یہِ ذٲکِر کیٛاہ وَنان؟ دَپان، ییٚلہِ تہِ کٲنٛسہِ مُہِم آسان، ییٚلہِ تہِ کٲنٛسہِ مُشکِل آسان، ییٚلہِ تہِ کٲنٛسہِ غم، اَمہِ وِزِ کُس أمِس پٮ۪وان یاد؟ یِہوٚے جناب امیر المومنین۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ انشاءاللہ سانٮ۪ن مُشکِلن تہِ کرِ آسان۔ انشاءاللہ سانٮ۪ن غمن کرِ شٲدی حضرت زہرا سٕنٛدِ پاسہٕ۔ بیٚیہِ اگر بٮ۪مار آسہِ گرن منٛز، واسطہٕ دِمس خدایا شفیع چھی سُہ، أمِس محبس کیٛاہ چھُ أمِس غلامس آسان خیال؟ تِکیٛازِ چھُ مُہِم وِزِ خیالا غلامس آسان خیال۔ أمِس محبس کیٛاہ چھُ آسان خیال؟ دِلس منٛز کیٛاہ آسان أمِس؟ فی الحالٕے کریم آگ آسان فی انشاءاللہ، انشاءاللہ۔ مُشکِلن تہِ کرِ آسان۔ انشاءاللہ۔ کریم آگ آسان۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُشکِلس آسان کران۔ مگر ییٚلہِ أمِس مُشکِلا آو، أمِس کوٚر تِکیٛازِ چھُ مُہِمہِ وِزِ غلامس خیالا آسان خیال۔ فی الحال کریم آگ آسان۔ خدایا، وسیلہٕ تہٕ شفیع اوٚنمَے آگ امام حسین، سانٮ۪ن مُشکِلن کر آسان۔ کریم آسان۔ کُس مولا امیر المومنین علیہ السلام، یُس ہر کٲنٛسہِ مُہِمس تِکیٛازِ چھُ مُہِمہِ وِزِ خیالا محبس آسان خیال۔ سٲری دِمو آز واسطہٕ دِموس، خدایا، شفیع چھُے مظلوم حسین علیہ السلام، سانٮ۪ن مُشکِلن کرِ آسان۔ کریم آگ آسان۔ ہر کٲنٛسہِ کوٚرُن آسان، ہر کٲنٛسہِ ہٕنٛدِس مُشکِلس کوٚرُن آسان۔ أسۍ وٕچھو، أمِس آوا پننِس مُشکِلس کانٛہہ بکار؟ بلاے لگے کریم آگ آسان۔ بس حضرت زہرا کٔرِو قبوٗل۔ أسۍ وٕچھو، اَسٕنٛدِس مُہِمس آوا کانٛہہ بکار؟ کریم امام حسین آسان۔ بس اگر نہٕ تکلیف گژھِ۔ بیٚیہِ وَنو گۄڈٕ امام سٕنٛدِ ناوٕ، بیٚیہِ وَنو اَکہِ لَٹہِ، بیٚیہِ وَنو اَکہِ لَٹہِ۔ کریم آگ آسان۔ کُس آگ؟ کُس آگ؟ ییٚمہِ کربلہٕ کِس میدانس منٛز یُس پوترٕ میرِ ووت، یُس ییٚمۍ ہر کٲنٛسہِ ہٕنٛدِس مُشکِلس آسان کوٚر۔ مگر آز کیٛاہ، آز چھِ امام حسین تیٖرن تہٕ نیزن پٮ۪ٹھ۔ ییٚلہِ کربلا ووت، اَمہِ پتہٕ چھُ گویہِ ہٮ۪وان کُس؟ جناب علی مرتضیٰ۔ دَپان پرٛٮ۪تھ کُنہِ بدنس چھُ گویہِ ہٮ۪وان۔ ٲخٕر ووت تَتھ جایہِ، ییٚتٮ۪ن تھوٚومُت اوس مظلوٗمِ کربلا۔ خدا واتنٲوِنو تَتھ جایہِ، یِمو زوال اوسمُت آسہِ، یِمن آسہِ یاد پیوٚمُت، یِمو نہٕ وُچھ خدایا، تِمن تہِ یژھِ نہٕ وُچھُن بپاسہِ جناب زینب کبریٰ۔ کتٮ۪ن پیوٚو حسین علیہ السلام، کتٮ۪ن ووت رسول خدا لیلہٕ کران، کتٮ۪ن وٲژ فاطمہ زہرا لیلہٕ کران۔ مگر ذٲکرن کمہِ انداز ووٚنمُت؟ وۄدُن پانو چھُنہٕ دۄکھٕ عٲلمس انتہا زان۔ دَپان دۄکھن چھُنہٕ انتہا، دۄکھن تہٕ دادٮ۪ن چھُنہٕ انتہا، یُس پیوٚو وُچھُن اَمہِ لَٹہِ کٔمِس؟ جناب رسول خدا۔ چھُنہٕ دۄکھٕ عٲلمس کُس دۄکھ؟ کُس دۄکھ؟ پتھ ابتدا مختار کر رسول۔ مگر کِتھ پٲٹھۍ ووت رسول خدا؟ نرِ تُلِو نا۔ گوٚو پنہٕ پوترٕ دادِ دربلا ووت کربلا۔ کۭتیاہ ودن وٲلۍ یتھ مجلس منٛز انعامے خیر الانام۔ امام حسین ناو گوٚو بنٛدٕ۔ پوترٕ دادِ دربلا ووت کربلا۔ مگر مےٚ ووٚننس حسین میانیو گوٚو بنٛدٕ، پوترٕ دادِ دربلا ووت کربلا۔ بہٕ وَنو زٕ وقت۔ میٛٲنۍ جوٲنی بلاے لگے۔ ووٚننس جگرو، گوٚو بنہٕ پوترٕ دادِ دربلا ووت کربلا۔ بہٕ وَنو زٕ وَتہٕ وَننَس۔ ییٚلہِ ووت خدایا، شفیع الامت مظلوم حسین علیہ السلام۔ ییٚمۍ یُس بیمار، تِمن بیمارن بخش شفا۔ گوٚو بنہٕ پوترٕ دۄکھٕ دربلا ووت کربلا۔ میٲنۍ جوٲنی فدا۔ دپان ییٚلہِ ووت، دپان وٲتۍ حسین حسین کران۔ تتھ بدنس نِش ییٚتٮ۪ن پیومُت اوس مظلوٗمِ کربلا۔ امام حسین ناو۔ مگر ییٚلہِ اتھ بدنس نِش ووت، خدا واتنٲینو تۄہہِ تتھ جایہِ، ییٚتٮ۪ن سیٚکہِ پٮ۪ٹھ اوس ڈولان امام حسین۔ مگر آلو دیُت یِمو کیٛاہ؟ یقیناً حضرت زہرا تہِ آسہِ آلو دیُتمُت۔ ووٚننس حسین میانیو، منی مظلوم وَڑِ وٲلۍ تہٕ داستان۔ بہٕ وٕچھ کُس کُس گُلِ نر امام حسین آو کٔڑتھٕے جامے، کٔمۍ نی نالہٕ کٔڑتھٕے۔ بہٕ وٕچھ کُس کُس کنجر امام حسین آو۔ بہٕ وٕچھ کُس تۄہہِ تعظیٖم کٔمۍ نی مظلوم وٲلۍ تہٕ داستان، کٔمۍ نی نالہٕ کٔڑتھٕے۔ بہٕ وَنو زٕ، بہٕ وَنو زٕ وَتھ اقدس۔ مگر عزادارو، کیٛازِ حضرت زہرا ما آسہِ ہا یَتھ مجلِس منٛز آمٕژ؟ وۄدنَس ترٛیش ہیوٚتُے مورٕ حق، حسین میانیو، کٔمۍ نی مظلوم وٲلۍ تہٕ داستان۔ عزادارو، نَرِ تُلِتھ ؤنۍوا کٔمۍ نی نالہٕ کٔڑِتھ؟ بہٕ وَنو زٕ، بہٕ وَنو زٕ وَتہٕ وَتَس۔ تیٚلہِ تُلو نَرِ۔ خۄدا واتنٲیِن اَسہِ تَتھ جایہِ، ییٚتٮ۪ن جناب زینب تہِ ٲس لیلہٕ کران، کٔمۍ نی نالہٕ کٔڑِتھ۔ وۄدنَس کوٚت کوٚت واتے مظلوم پوترو، کٔمۍ نی ناچار وٲلۍ تہٕ داستان، کٔمۍ نی نالہٕ کٔڑِتھ۔ خۄدایا، بہٕ چھُس نہٕ شفیع المے مظلوم حسین، ییٚتہِ چھُس بٮ۪مار، کُلہِ مریض بٮ۪مارن بخشِ شفا۔ مخصوص امام حسین ناو دِیو حضرت زہرا بخشِ شفا۔ بیٚیہِ ییٚتہِ یُس بٮ۪مار، تِمن بٮ۪مارن تہِ بخشِ۔ اَسہِ تہِ چھِ مخصوص بٮ۪مار، تِمن بٮ۪مارن تہِ بخشِ حضرت زہرا شفا۔ میون جان فدا، کیٛازِ مےٚ آو سُہ مُصیٖبت یاد۔ ییٚلہِ أسۍ اَتھ جایہِ وٲتۍ، حضرت زہرا واتنٲوِن سارنٕے، انشاءاللہ ییٚتہِ آسن زوار یِمو وٕچھمُت آسہِ۔ امام حسین علیہ السلام، ییٚتٮ۪ن امام حسین چھُ، اَتہِ پٮ۪ٹھ چھُنہٕ خٲمہٕ گاہ تیوٗتاہ دوٗر کینٛہہ۔ واریاہ نزدیٖک، یقیٖناً، یقیٖناً جناب زینب آسہِ ہا تھلہِ تھلہِ وٕچھان امام حسینِس بدنس۔ ییٚلہِ سیٚکہِ پٮ۪ٹھ پیوٚمُت آسہِ امام حسینُن بدن۔ بہٕ وٕچھٕ کُس کُس زوار یَتھ مجلِس منٛز تُلہِ نَرِ۔ وۄدنَس کٔمۍ نی ترٛیشہِ ہَتہِ وٲلۍ تہٕ داستان۔ کٔمۍ نی نالہٕ کٔڑِتھ۔ ایا تعظیٖم تھاوو، کیٛازِ ژوٗرمِس اِمامس کٔرٕکھ اَمہِ وِزِ رَس، واتنووُکھ شام کٔمۍ۔ بہٕ وَنہٕ تۄہہِ زُو عزادارو، حضرت زہرا کٔرِو واتُن قبوٗل۔ دَپان عزادارو، ییٚلہِ امام حسین علیہ السلام، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ ییٚلہِ شُمُر اوس پٮ۪وان سر جُدا کرُن، دپان گاہے اوس وٕچھان دٔچھُن امام علی اکبر سا۔ حضرت عباس دوٚپُس، مےٚ مہٕ دِ پامہٕ، مےٚ مہ دِ شُمرا پامہٕ، بہٕ چھُس زانان نہ چھُ علی اکبر، نہ چھُ حضرت عباس۔ دوٚپُس، تیٚلہِ کتھ چھُکھ پیاران؟ دوٚپُس، اگر نہٕ تِم یِن، مےٚ وَن دٮ۪د حضرت زہرا یی نا۔ عزادارو، حضرت زہرا ییٚلہِ آیہِ، ییٚلہِ آیہِ حضرت زہرا، دوٚپنَس، کفنَس پارٕ پارٕ کٔرِتھ روز کربلا۔ ووٚننَس، کٔمۍ نی مظلوم وٲیِتھ دستار؟ یِہوٚے گوٚو وَدُن۔ تُہۍ واتنٲینو اَتھ جایہِ، ییٚتٮ۪ن لَرِ لَرِ اوس پٮ۪وان اِمام حُسین علیہ السلام۔ دوٚپنَس، پوترا، ژٕ کٔمۍ نی وٲلِتھ اَمام؟ کٔمۍ نی نالہٕ کٔڑِتھ جامَے؟ بہٕ وٕچھِ کُس کُس وَدِ۔ ووٚدنَس، ژےٚ نہٕ کفنو موج لٔجیو ژےٚ۔ یہِ ؤنِو نا لیلہٕ کران تاپہٕ کرایہِ، تاپہٕ کرایہِ۔ لگان چھے زخمن۔ حضرت زہرا سٕنٛدِ ناوٕ موج لٔجیو ژےٚ۔ جوانن دِمہٕ بہٕ آلو، لگان چھے زخمن۔ وۄنۍ سُہ وۄتھ وَدنَس۔ میٛٲنۍ جوٲنی کوٗتاہ بَلاے حظ لَگان یہِ۔ وَدنَس لَگان چھے زخمن۔ کیٛاہ دیُت آلو؟ کیٛاہ دیُت آلو؟ اَتٮ۪ن اوس رسوٗلِ خۄدا تہِ صلی اللہ علیہ وآلہ وسلم۔ اَتہِ اوس آغا امیر المومنین تہِ۔ اَتہِ ٲس حضرت زہرا تہِ۔ کیٛاہ ووٚدہَس؟ ووٚدہَس، ژٕ کوٚرہَکھ نہٕ دفنو، ژٕ کوٚرہَکھ نہٕ۔ وٕچھ کُس کُس دی آلو کُنہِ جایہِ۔ ژےٚ سُم روز نا قبرِ کُن۔ اے بابا، دوٚپ زُو اَتھ وَدنَس، میٛٲنۍ جوٲنی فِدا اَتھ وَدنَس۔ وَدنا ژٕ کوٚرہَکھ ژےٚ سُم روز نا دُنیاہَس کُن۔ میون جان فدا، زار زار وَدٕ۔ حضرت زہرا واتنٲونو تُہۍ تَتھ جایہِ، ییٚتٮ۪ن لرِ لرِ ٲس پٮ۪وان جناب زینب السلام، ییٚتٮ۪ن وۄتھان تہٕ پٮ۪وان اوس ژوٗرِم امام ابراہیم زین العابدین علیہ السلام۔ دَپان، امام مٲرِتھ کوٚر سعدن حُکُم۔ دوٚپنَس، کۭتیٛاہ چھِ نٲزٕ دار، کۭتیٛاہ چھِ سوار، تِم یِن سٲری مےٚ نِش۔ بیٚیہِ ییٚمۍ امام حُسینَس رٔٹ ترٛیش، تٔمِس دِمہٕ بہٕ انعام۔ دَپان، اورٕ آے 600 نٲزٕ دار۔ دوٚپنَس، ییٚمۍ یُس ظُلم اکھ کوٚر، سُہ وَنہِ مےٚ۔ دَپان، اکھ، اللہ اکبر، اکھ ظٲلِم آو علیہ لعنہ۔ أمۍ دوٚپ سعدس، دوٚپنَس، سعدو، اکھ دپہِ میانے نازٕ دگہٕ، اکھ دپہِ میانے۔ وٕچھ کُس کُس وۄنۍ لیلہٕ کران۔ رگہٕ ژٔٹِتھ درٛایے مظلوٗمس، رگہٕ ژٔٹِتھ۔ اے بہٕ وَنو زُو وَتھ وَنرَس۔ نہ نَرِ تُلو نہ اِمام حُسینٕنۍ ناوٕ۔ اکھ دَپہِ میٛانہِ نازٕ دَگہٕ، اکھ دَپہِ میٛانہِ۔ کورِ مٲلِس رگہٕ ژٔٹِتھ۔ میون گرٕ بار فدا تُہٕنٛدِس اَتھ رَس رَس وَدنَس۔ دَپان أکۍ دوٚپ، میٛانے نٲزٕ دَگہٕ، اِمامَس رَگہٕ ژٔٹِتھ درٛایے۔ دَپان بیٛاکھ آو نٲزٕ دار، أمۍ کیٛاہ دوٚپ؟ بیٛاکھ دَپہِ میٛانے نازٕ بالہٕ، بیٛاکھ دَپہِ میٛانے۔ سجدٕچ جایے ژٔٹنَس سجدٕ۔ دَپان سجدٕچ جاے ژٔٹٕن اِمام حُسینَس۔ دَپان بیٛاکھ آو، اورٕ آو بیٛاکھ نیزٕ دار۔ تُہۍ دِیِو نا یا حُسین کٔرِتھ۔ دَپان بیٚیہِ دوٚپ مےٚ ییٚلہِ کوٚر حلہٕ، بیٚیہِ دوٚپ مےٚ ییٚلہِ کوٚر حلہٕ۔ ؤنِو نا لیلہٕ کران آیس گرٛایے، میٛانے نازٕ پھل آیے۔ میٛانے نازٕ پھل آیس۔ دَپان بیٛاکھ آو اورٕ نیزٕ دار۔ أمۍ کیٛاہ ووٚن؟ بیٚیہِ دوٚپ میٛانے تیٖرٕ تَلہٕ، زخمن جایے ترٛووُن کَلہٕ، روٗز نہٕ زخمن۔ دَپان تانۍ آو بیٛاکھ سِنان بِن انس۔ دوٚپُن، بٕے چھُس دِلاور۔ مےٚ کیٛاہ کوٚر؟ دوٚپُن، مےٚ اوٚن سرِ امام حسین علیہ الصلوۃ والسلام۔ دَپان سٲری نیزٕ دار آیہِ۔ مگر حضرت زہران کیٛاہ ووٚن؟ بہابا پوترو، بہابا پوترو، تھٔچ سۄے وتہِ وتہِ پھیران۔ بابا پترو، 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 تھٔچ سۄے وتہِ وتہِ پھیران۔